टॉपिक दे टॉपिक दे, मैं भी तो मुसलमान हूँ छोटा सा हूँ लेकिन मैं भी ऐसे पता छोटा चुप जा लकुट गांधी जी सास नमतन मरिन जू आओ काच आ रोजदार याश माशाल्लाह छुस रोजदार माशाल्लाह यम जा दे بہ اکھ دوا پھول ترٲیِتھ وۄنۍ ییٚمِس مےٚ چھُ کَلَس یِوان کَشُن دوٚپُن مےٚ تہِ گٔیَس ڈاکٹر بوز وۄنۍ مےٚ دوٚپ ڈاکٹرن اگر ژٕ کال ترٛایَکھ اَکہِ بَجہِ ہُنٛد کال چھُے ژےٚ ضروٗری نہ کیٛازِ روزدٲری موٗجوٗب اَکہِ بَجہِ نہ ڈاکٹرن ووٚن کیٛاہ بہٕ ما ہٮ۪کہٕ اَتھ کِہیٖنۍ مےٚ وَنے ڈاکٹرس پَنٕنۍ کِنۍ مےٚ چھُ کَلَس کَشُن یِوان دوٚپُن نیر کَشُس یور کیٛاہ کَرنہِ آو اَدٕ کیٛاہ پَتہٕ مان ژٕ تٔمِس وَنے مےٚ تِم تِم دٲدۍ وُلٹہٕ وُلٹہٕ دٲدۍ توتہِ مون نہٕ تٔمۍ کِہیٖنۍ دوٚپُن نہ روزدار چھی ژےٚ روزُن ژےٚ چھی روزُن وۄنۍ کیٛاہ چھُکھ سونٛچان وۄنۍ بیٚہہ کَتھ برونٛہہ اِنشاء اللہ اِنشاء اللہ یِمَے یِہے رٮ۪تھ چھُسَے نہٕ بہٕ دَران کِہیٖنۍ باقٕے بہٕ کٕہٕنۍ رٮ۪تہٕ روزدارٕے آسان کٕہٕنۍ رٮ۪تہٕ آو کٕہٕنۍ رٮ۪تَن چھِ تھکہٕ آسان پَتہٕ کٕہٕنۍ رٮ۪تَن تَتھ یِہے رٮ۪تھ ییٚلہِ اَصٕل اوس تہٕ پَتہٕ چھِ ہِشی کَتھ اِنشاء اللہ اِنشاء اللہ بیٚہمو برونٛہہ برونٛہہ کُنَس آسَکھ ژٕ موٚمُت خبر قبر ما آسَکھ کَڑان پَتہٕ چھِ ہِشی کَران یہِ چھِ اَکھ رٮ۪تھ آسان اِنشاء اللہ مےٚ دٔرۍ یِم پانٛژھ دۄہ وۄنۍ وٕچھو برونٛہہ کُن اِنشاء اللہ اِنشاء اللہ اگر روزدارٕے آ بہٕ روزدار زٮ۪و چھُکھ نہ وٕچھان زٮ۪و کیٛاہ وٕچھ زٮ۪و چھُ زٮ۪وٕے زٮ۪و سیُن ما چھُس لٲرِتھ تیٚلہِ کیٛاہ چھُس لٲرِتھ یہِ چھُ سہرَن اوسمُت کھٮ۪مُت یہِ چھُ کَتھ چھُکھ مےٚ اَپُز وَنان کیٛازِ تانے سہرَن لایٹٕے ٲس نہٕ وۄنۍ آن لاین اوس سا اِنسٹاہَس پٮ۪ٹھ کِنہٕ نہ نہ سُہ ما گوٚو آن لاین چھُو تۄہہِ یِوان پَتہٕ لوٗکَن باسہِ یِم چھِ روزدار پانَن اوسا ٹاس ٹاس گژھان کِنہٕ نہ نہ سُہ ما چَلہِ کیٛازِ نہ سُے دَپان یُس اِنسٹاہَس آن لاین آسہِ سَہر یہِ گژھِ زانُن سُے سُہ چھُنہٕ آسان روزدار کینٛہہ کَرٕ فقلت کَتھ سُہ چھُنہٕ آسان کینٛہہ سُہ چھُ آسان لوٗکَن ہاونہٕ موٗجوٗب ووٚتھمُت پَتہٕ سِنیپ کھالان سِنیپ کھول تھا ژےٚ آ کھوٚو مےٚ کھوٚو ڈوٗنۍ کھاوٕے چھِ کھالان سِنیپ روزدار کَتہِ چھِ کھالان ژٕ مےٚ باسان بہٕ نیرَے تیٚلہِ کوٚت بَچہِ منٛدچھا تہِ ٲسۍ منٛدچھا ٲسۍ خۄدایا سوٗز یہِ چھُ کھیوٚن خۄدایَن سوٗز نہ ماہِ رمضان سوٗزنَے ہِدایت چھَنہ گژھان یہِ چھُ اَرٮ۪ن خٲطرٕ ژے پَتہ چھی مےٚ چھُ دود کَتھ چھی ژےٚ کُس دود کُس دود مےٚ چھُ برٛاوُن شُگر ژے بہن وول رٮ۪تَن چھُکھ وَنان مےٚ یی تہٕ کٔہمہِ رٮ۪تھ چھُکھ ژٕ خبر کیٛاہ چَرٕژ کیٛاہ چھُ چَرٕژ یُس مےٚ دود یہِ کیٛاہ دود چھُ مےٚ چھُ دود ژےٚ کَتہِ ٲسۍ مےٚ پَتہ ژٕ چھُکھ وَنان وُلٹہٕ دٲدۍ برٛاوُن شُگر گوٚو یہِ گوٚو وۄکھ دود یہِ چھُ یِوان ماننہٕ یہِ دود مگر مےٚ آیے ژےٚ نِش اُمید سان مےٚ دوٚپ ژٕ آسَکھ روزدار کِہیٖنۍ نہٕ پھکھ ییٚلہِ نہٕ ژٕ پانہٕ تہٕ بہٕ کَتہِ آسہٕ ووٚنُے نہ بہٕ چھُس سونٛچان برونٛہہ کُن کیٛاہ کَرٕ بہٕ مگر بہٕ سونٛچ مےٚ نہ بہٕ دَرَے رٮ۪تھ بہٕ تہِ اوسُس سونٛچان برونٛہہ کُن نہ یِہُس ترٛاو یِہُس بیوٗٹھُس نہٕ بہٕ روزدار کینٛہہ پَرُس تہِ بیوٗٹھُس نہٕ بہٕ کینٛہہ اِنشاء اللہ برونٛہہ کُنَس بیٚہمَے بہٕ دَرَے بہٕ رٮ۪تھ بَرابَر وۄنۍ زَن تہِ اوسُکھ نہٕ ژٕ برونٛہہ کُنَس یَتھ دُنیاہَس پٮ۪ٹھ روٗدمُت تیٚلہِ کیٛاہ کَرَکھ ژٕ اوسُکھ نہ برونٛہہ کُنَس بہٕ روزٕ سُہ چھُنہٕ بروسٕے یِتھ چھُس بہٕ دَپان یہِ رٮ۪تھ دَرو پَتہٕ وٕچھو برونٛہہ کُنَس آ اِنشاء اللہ دَرو یہِ رٮ۪تھ ژٕ وَنان چھُکھ بہٕ دَرٕ نہٕ کینٛہہ دَرو نہ کیٛازِ دَرُن اَسے گَرِ سٲری روزدار آسان پانَن چھُ آسان سونٛچُن گَرِکٮ۪ن ہُنٛد نہٕ کینٛہہ نہ پانہٕ زَن چھُس نہٕ بیٚہوان گَرِکۍ چھِ بیٚہوان ژےٚ چھی زیر ناس لَگٲومٕژ نہ سا نہ ہے ژےٚ کیٛاہ سا گوٚوُے مےٚ باسان تھکھ چھُکھ نہ تَمی آیہِ ترٛاوان نہ بہٕ نیرٕ ژٕ اِنشاء اللہ دَپان یَتھ رٮ۪تَس چھِ شیطان آسان بنٛد مگر ژے پانَے چھُ یَتھ رٮ۪تَس چھِ لَگان تٔمِس اِنسانَس پانَے پَتہ ساروی اِنسان چھِ لَگان پانَے پَتہ أسۍ کۭتیٛاہ خراب چھِ اَسہِ کوتاہ اوس شیطان مطلب ژٕ چھُ مطلب لوگیا ژےٚ شیطانٕے ڈال ژےٚ لوگیا پانَے پَتہ ژٕ کوتاہ خراب چھُکھ کوتاہ چھُے ژےٚ شیطان ڈال مگر مےٚ لوٚگ پَتہ وۄنۍ بیٚہمَے بہٕ روزدار کَنٹِنیوٗ مگر ژٕ چھُکھ اوسمُت ژٕ چھان اوسمُت شیطانٕے تیٚلہِ ڈال تی مان ژٕ کیٛاہ سا اِنشاء اللہ صُبحٕے پٮ۪ٹھ صُبحَس نہٕ کینٛہہ صُبحَس چھُ کیٛازِ صُبحَس چھُ بَٹوار نہ نہ بَٹوارِ اِنشاء اللہ ژٔنٛدٕروارِ پٮ۪ٹھ بیٚہمہٕ بہٕ کَنٹِنیوٗ روزدار وَلہٕ بیٚہتھٕے یا نہ بیٚہتھ میون اوس سٲری لوٗکھ گژھن بیٚیہِ روز ژٕنَے پانہٕ ژٕ کیٛاہ وَنکھ بٕے چھُس بہٕ نیرٕ بیٚہتھ سۭتۍ اِنشاء اللہ بیٚہمو بیٚہمو